ژےٚ ہاو دیٖدار پننُے، شہلاو دِل جگر میون یا محمد۔ صلی اللہ علیک یا رسول اللہ وسلم۔ بہٕ دِمہٕ ہا کٕن یِمن لولہٕ چن مٔشیٖد، بہٕ دِمہٕ ہا کٕن یِمن لولہٕ۔ مےٚ ما چھُم لالو جوہر محمد۔ اللہ علیک یا رسول اللہ سجاوَے وَتہٕ جِگرٕکۍ خوٗنہٕ سۭتی۔ ییٚلہِ نبی کرِ قبوٗل، پنُن خوٗن وۄتھراوہوس وتن۔ خوٗن کیٛاہ گوٚو؟ خوٗن چھُنہٕ کِہیٖنۍ۔ یِم چشمہٕ کڑو نٮ۪بر، یِم تہِ ترٛاوو وتن۔ ییٚلہِ نبی دپہِ، بہٕ یِمہٕ اپٲرۍ۔ ییٚلہِ رحمتُک نبی دپہِ، مےٚ چھُ اپٲرۍ تشریٖف انُن، أسۍ ژھٕنو یِم چشمہٕ کٔڑِتھ، یِم وۄتھراوہوس نعلینِ مبارکس۔ گژھِ رحمتُک نبی کرُن قبوٗل۔ کٔرتن آواز نبی میون قبوٗل۔ یُس یور محفلہِ منٛز غمگیٖن ژاو، کٲنٛسہِ تٔنِس غم پروردگار۔ پروردگارا، آز چھُے نا موٚزوٗرۍ دِنُک ٹایم۔ رۄبا، أمۍ سٕے ٹٲٹھِس نبی سٕنٛدۍ پاس، ییٚمِس ٹٲٹھِس نبی سٕنٛدِ ذِکرِ أکِس سیکنڈس تہِ تھکھ چھُنہٕ گژھان۔ أمۍ سٕے ٹٲٹھِس نبی سٕنٛدۍ چھُے قسم آز، پروردگارا، یُس یتھ محفلہِ منٛز بیمار تس شفا، یُس بے اولاد تس اولاد، یُس قرض دار تس ادا، یِمو حٲضرو ذمہٕ وٲری تھٲو دعا کرنٕچ۔ آقا تِمن لاگ رٕژ شوٗبا، یِمو اعتکاف کر تِمن قبوٗل۔ پروردگارا، سٲنۍ گۄناہ معاف۔ اسہِ چھُنا رٹنُک ٹایم، اتھ کٔرۍتو نٮ۪بر۔ اسہِ چھِنا موٚزوٗرۍ نِنۍ، پروردگارا کر بھرپوٗر موٚزوٗرۍ عطا۔ پروردگارا پنٕنۍ رحمت کر عطا۔ سٲنۍ خانہٕ کر منور، یار دوست محب، حق ہمسایہِ رشتہٕ دارن سارنٕے کر یٲری۔ پروردگارا سارنٕے کر یٲری، لولہٕ والٮ۪ن کر یٲری۔ سرتاج احمد چھُ بٮ۪مار، اَسہِ کمیٹی ہُنٛد نفر کھڑا اوس نا اَسہِ ییٚتٮ۪ن۔ اللہ تعالیٰ کٔرِنَس شفا۔ پروردگار حض بخشُس شفا۔ طارق احمد گنایی، تٔمِس چھُ بچہِ بٮ۪مار، پروردگار کٔرِنَس شفا۔ سجاد احمدس چھِ بچی بٮ۪مار، تٔمِس تہِ شفا۔ باقٕے آسن، ییٚتہِ چھِ اَسہِ محمد صدیقس کورِ ہٕنٛز بچی رانی بٮ۪مار، تٔمِس تہِ شفا۔ باقٕے آسن بٮ۪مار محفلہِ منٛز دوٗرِ دوٗرِ، پروردگار بوٗزِن تمام بٮ۪مارن بٔنِن شفا۔ آز چھُ پروردگارس بٲگراوُن۔ پروردگارا کمی گژھی نہٕ کینٛہہ۔ اتھ خزانس کیٛاہ کمی گژھِ؟ آز کر تہٕ تِمن سارنٕے بٮ۪مارن شفا۔ یِم سانٮ۪ن گرن منٛز بٮ۪مار تِمن شفا۔ آز لا علاج بٮ۪مارن شفا۔ سجاوے وتہٕ جگرٕکۍ خوٗنہٕ سۭتۍ، مگر بچھاوے سنگِ مرمر محمد۔ اللہ صلی علیک یا رسول اللہ وسلم۔ ووٚتھُم اوٚشہِ دارِ درشن دارِ تلہٕ کٔنۍ۔ یۄس نبی صٲبنِس روضس چھِ۔ یُس حٲج گوٚمُت آسہِ، تٔمِس چھِ پَے۔ وٕچھ، رشید صادق کوٚت چھُ ووتمُت، کپٲرۍ چھُس تعریٖف کران، کمہِ انداز چھُس للناوان محمد عربیَس۔ آز کٔرۍتن نبی قبوٗل۔ یِمے یِہوٚے شعر زٕ پرٕ بہٕ، بس، أسۍ کرو اختتام۔ آز چھُنہٕ تیوٗت یہِ ہسا یہِ کٲم تہِ کینٛہہ، اگر ژیر گژھِ، مہربٲنی کٔرِتھ تتھ گژھِ درگُزر کرُن۔ کیٛاہ چھُ؟ یہِ چھُ ذِکرِ رسوٗل۔ یِہوٚے چھُ تُہنٛدِس ایٖمانس رٲچھ، یِہوٚے چھو عبادتن شوٗب۔ ییٚلہِ نبیَس کٔرِو آہُ زٲری، نبیَس کٔرِو لول بٔرِہُس، اورٕ بَرِ پروردگار لول۔ زٕ شعر پرٕ بہٕ اَمِکۍ، اَمہِ پتہٕ کرو أسۍ عیٖز نٮ۪ماز ادا۔ ووٚتھُم اوٚشہِ دارِ درشن دارِ تلک، مگر وُچھُم چون نوٗرِ ممبر یا محمد۔ صلی اللہ علیک یا رسول اللہ۔ پتہٕ چھُس ونان، دوٚپنس، کوٚرنَے پیار نبی۔ یو رشید صادقن۔ لگہِ کتھ میون پر پر آ محمد۔ اللہ صل علیک یا رسول اللہ وسلم علیک یا یا حیات النبی چھو امت باعث سر زبر دے یمن حاضرن رحمت نظر کریتو۔ علیک یا رسول اللہ وسلم علیک یا۔ اکہِ لٹہِ کٔڑِو اتھ نٮ۪بر سانہِ ذمہ وار یا رسول، سانہِ ذمہ وار یا اللہ، سون کر حل ار یا رسول۔ پروردگارا، یتھ جماعتس نارس گلزار، از یتھ علاقس نارس گلزار، یتھ گامس نارس گلزار، یِمن لولہٕ والٮ۪ن یٲری، عیال بارن یٲری، آقا بے اولادن اولاد، کورِ مالٮ۪ن